السلام عليكم ورحمة الله وبركاته. الحمد لله وحده والصلاة والسلام على نبي بعد وبعد. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم. اليوم أكملت لكم دينكم وأتممت نعمتي ورزقتكم الإسلام دينا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر المسلمين في كل مكان. اللهم انصر المسلمين في الكشمير. اللهم انصر المسلمين في الدنيا. رب ارحمهما كما ربياني صغيرا. واغفر لنا والمؤمنين والمؤمنات والمسلمين والمسلمات الحياء منه ولوات إنك غفر الذنوب ذنوب والخطايا برحمتك يا الرحمة الراحمين. تمام قسم حمد و ثنا حمد و تعریف بزرگی و برترین حق اللہ تعالی حس حمد و ثنا پتو درود و سلام درود و برکت درود و عظمت بر ذات مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم. حمد و ثنا تو درود و سلام پت اللہ تعالی ہن دت اس بے شمار نعمت مگر یمو نعمتو مز چ نعمت بے مثال. گۄڈنِچ نعمت گئی اسلام. اسلامس کیازِ آو اکھ نعمت وننہٕ؟ تِکیازِ اگر کانٛہہ انسان کوتاہ تہِ گۄناہ گار آسہِ کوتاہ تہِ خطا دار آسہِ کوتاہ تہِ عیب دار آسہِ امہِ پتہٕ کرِ اسلام قبوٗل. اسلام کرنہٕ برونٛہہ یِمس گۄناہ آسن گٔمٕتۍ یِمس خطا آسن گٔمٕتۍ یِمس عیب آسن گٔمٕتۍ اسلام قبوٗل کرنس سۭتۍ سۭتۍ یِم سٲری گۄناہ تہٕ خطا معاف. تُہۍ وٕچھِو کوٗتاہ رحیٖم تہٕ مہربان چھُ سون ذاتِ ذُل جلالِ حضرت اللہ جل شانہُ جل ذکرہُ. اوے آو اسلامس اکھ نعمت وننہٕ. ابتداسٕے اندر کٔر مےٚ اکھ آیا کریٖمہ بیان آیا کریٖمہ تلاوت. الیوم اکملت لکم دینکم واتممتم نعمتی ورضیتکم الاسلام دینا. یہِ آیا کریٖمہ چھِ یہِ کَتھ صاف پٲٹھۍ واضح کَران زِ اسلام چھِ اَکھ نعمت. اَمہِ پَتہٕ گٔے دوٚیِم نعمت. نبی محترم سٕنٛدِ ذاتِ مُبارکہ قرآنَس سۭتۍ سۭتۍ چھُ عملاوُن اَپناوُن حدیٖثِ مُبارکہ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. اَوَے فرمو اللہ تعالیٰ ہن مَن یُطیع الرسول فقد اطاع اللہ. اے ایمان اَنن والیو ییٚمۍ تۄہہِ منٛز رسول صلی اللہ علیہ وسلم سٕنٛز کٔر اطاعت فی الحقیٖقی تٔمۍ کٔر اطاعت اللہ تعالیٰ سٕنٛز. رۄب فرماوَن یا ایھا الذین آمنوا اے ایمان اَنن والیو اطیعوا اللہ و اطیعوا الرسول صلی اللہ علیہ وسلم. اللہ تعالیٰ سٕنٛز کٔرزیو اطاعت اطاعت کٔرزیو جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز. حدیٖثِ مُبارکہ کوٚر بیان جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم صحیح بُخاری حدیٖث نمبر 15 کِتاب الایمان راوی حدیٖث چھِ انس رضی اللہ تعالیٰ عنہ یِم فرماوَن فرمو رسول اللہ صلی اللہ علیہ وسلم فرموُکھ لا یؤمنو احدکم حتی یکون احب الیہ من والدہ و والدہ والناس اجمعین. چھِنہٕ توٚتَن تام کانٛہہ مُسلمان چھِنہٕ توٚتَن تام کانٛہہ ایٖماندار یوٚتَن تام نہٕ تٔمِس پنٛنہِ پانہٕ کھۄتہٕ تمام انٛگہٕ اشناوو کھۄتہٕ گژھِ ٹوٹھ کایناتُک رہبر اعظم رہبر کامل معصوٗم انِل خطا جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. فرمو اللہ تعالیٰ ہن سورت نجم کہِ حوالہٕ رۄب فرماوَن یُس یہِ رسول صلی اللہ علیہ وسلم پنٛنہِ نفسہٕ چھُنہٕ کِہیٖنۍ وَنان پنٛنہِ زُبانہِ مُبارکہ چھُنہٕ کِہیٖنۍ وَنان یوٚتَن تام نہٕ ؤہی ہیٚتھ چھِ یِوان جِبرایٖل علیہ صلاتُ وَسلام بذریعہ ذاتِ ذُل جلالِ حضرت اللہ جل شانہُ جل ذکرہُ.
رب فرماون وما اتاكم الرسول فخذوها وما نهاكم عنه فانتهوا. یہ دیو محمد رسول اللہ صلی اللہ علیہ وسلم تہ رٹزیو یم نش منع کرو تم نش روزیو باز. اللہ تعالیٰ دین اس تہ قرآن و سنتس پہ روزن توفیق، نماز پڑھن توفیق، سزی وتہ پہ پکن توفیق.